السلام علیکم دوستو، تۄہہِ ہاوو بہٕ کٔشیٖرِ ہُنٛد وازوان۔ وٕچھِو حظ، یِم چھِ تِم مسالہٕ یِم وازوانَس چھِ ضوٚرَتھ لَگان۔ مَرژٕوانٛگَن چھُ لَگان، لیٚدٕر چھِ لَگان، رُہَن چھُ لَگان، پرٛان چھُ لَگان۔ یہِ چھِو تُہۍ وٕچھان، یَتھ وَنان رُہَن، یہِ چھُ وازوانَس اَہَم تہٕ ضروٗری لَگان۔ واریاہ چیٖز چھِس لَگان، أدرَک، دالچیٖن، لیٚدٕر، مَرژٕوانٛگَن، نِچہِ ٲلہٕ، بَجہِ ٲلہٕ، سِرکہٕ، دالچیٖن، کۄنٛگ، زیُر، پیٖسِتھ رُہَن، تمام آیٹم چھِ یِم مسالہٕ، نوٗن چھُ، مسالات چھِ، تمام چیٖز چھِ لَگان، ؤرکا گٮ۪و چھُ لَگان، دارا تیٖل چھُ لَگان، پیٖر تیٖل چھُ پٮ۪وان اَنُن، دارا تیٖل تہِ چھُ پٮ۪وان اَنُن، واریاہ چیٖز چھِ پٮ۪وان اَنٕنۍ اَتھ وازوانَس خٲطرٕ۔ اَدٕ چھُ اَتھ وازوانَس لَگان مَزٕ۔ یِتھ کٔنۍ چھُ یہِ باسان، یہِ وازوان یُتھُے یہِ رَنان چھِ آسان، باسان اَتھ آسہِ نہٕ مَزا وَزا کِہیٖنۍ۔ ییٚلہِ پَتہٕ یہِ تیار چھُ گژھان، اِنسان چھُ دَپان، بَس، اَمہِ کھۄتہٕ چھُنہٕ کِہیٖنۍ تہِ دُنیاہَس منٛز سُہ چیٖز یَتھ مَزٕ آسہِ۔ اَتھ چھُ ساروٕے کھۄتہٕ مَزٕ اَتھ وازوانَس۔ یِم ٲسوٕ تُہۍ وٕچھان، اَتھ وازوانَس کَم مصالہٕ چھِ ضروٗری لَگان۔ یہِ ہیٚکِو تُہۍ گَرِ تہِ ٹرٛاے کٔرِتھ بَناونہٕ خٲطرٕ۔ اَتھ وازوانَس منٛز چھِ یِوان بیٚیہِ چیٖز اَکھ رَننہٕ، یُس کٔشیٖرِ ہُنٛد چھُ ساروٕے کھۄتہٕ مشہوٗر، یَتھ نَدُر چھِ وَنان۔ اَمِکۍ نَدرٕکۍ شوقیٖن چھِ نیٚبرٕ پٮ۪ٹھ تمنا کران، أسۍ کھٮ۪مہو یہِ ڈَلُک نَدُر۔ اَتھ ڈَلہٕ کِس نَدرِس تہٕ گۄگجَن چھُ آسان الگٕے مَزٕ۔ یِم چھِ مشہوٗر آسان، یِم ڈَلچہِ گۄگجہِ تہٕ ڈَلٕکۍ نَدٕرۍ۔ مَزٕ بَلاے چھُ۔ بیٛاکھ چیٖز چھُ اَتھ دانہِ وَل تہِ یِوان، ہاکھ تہِ چھُس یِوان، پالک تہِ چھَس یِوان، مگر یِم گژھن آسٕنۍ ڈَلٕکۍ، پیور ڈَلٕکۍ یِم چیٖز۔ اَدٕ چھُ اَتھ وازوانَس یِوان مَزٕ کھٮ۪نَس۔ تَمہِ وازوانُک پَتہٕ، اَمہِ مصالہٕ پَتہٕ چھِ پٮ۪وان اَتھ کَرٕنۍ کٲم، یہِ ماز چھُ پٮ۪وان اَنُن، یِم کَٹھ چھِ پٮ۪وان مارٕنۍ۔ کَٹھ مٲرِتھ چھِ پٮ۪وان کَرٕنۍ کٲم، یُس یہِ ماز چھُ آسان، اَتھ چھِ پٮ۪وان پیٖنٛتۍ پیٖنٛتۍ کَرٕنۍ، پٮ۪وان چھِ اَتھ سِنۍ بَناوٕنۍ۔ وٕنکٮ۪س چھُو تُہۍ وٕچھان جِناب سِکریٖنَس پٮ۪ٹھ، یہِ سیُن چھُ دَگان، یہِ ماز چھِ یِم دَگان، اَتھ مازَس چھِ یِم بَناوان یَکھٕنۍ پھوٚل، کَبابہٕ، رِستہٕ، دٔنۍ، تَبَکھ ماز چھِ أتھۍ سٲلِم بَنان، أتھۍ مازَس یُس تُہۍ یہِ وٕچھان چھِو۔ وٕنکٮ۪س چھُو تۄہہِ یہِ دوٗرِ باسان پانہٕ تہِ، یہِ ماز چھُ نیوٗلٕے۔ عام طور چھِ آسان گَرَن منٛز تہِ یِتھَے کٔنۍ یہِ ماز، مگر یُتھ مَزٕ چھُس نہٕ آسان کینٛہہ، یُتھ اَتھ وازوانَس چھُ مَزٕ آسان۔ وازوانٕے چھُ مشہوٗر، اَتھ چھِ مصٲلَت پٮ۪وان ترٛاوٕنۍ۔ تۄہہِ ووٚنوُ مےٚ اَمہِ برٛونٛہہ تہِ، اَتھ کۭتیٛاہ مصالہٕ چھِ پٮ۪وان ترٛاوٕنۍ۔ اَتھ رَننہٕ خٲطرٕ چھِ آسان الگ وازٕ، ترٛےٚ ژور نہٕ کینٛہہ، پانٛژھ ستھ وازٕ چھِ آسان اَتھ رَننہٕ خٲطرٕ تیار۔ اگر اَکھ رَنہِ، تٔمِس تَگہِ نہٕ یوٗت رَنُن یہِ کینٛہہ، نہ گژھِ اَتھ مَزٕ۔ اَتھ چھِ آسان وۄستاد الگ رَننہٕ خٲطرٕ۔ یہِ سفید ماز چھُو تُہۍ وٕچھان، اَتھ چھِ یِوان تَبَکھ ماز بَناونہٕ۔ مَزٕ بَلاے چھُ اَتھ وازوانَس یِوان۔ یہِ چھُو تُہۍ وٕچھان وُرٕ، اَتھ وُرِ پٮ۪ٹھ چھِ یِوان یہِ وازوان رَننہٕ۔ مصٲلات چھِ پٮ۪وان یِمَن لیٚجَن دیگَن منٛز پٮ۪وان ترٛاوٕنۍ۔ اَدٕ چھِ یِمَن اَتھ سِنِس گژھان مَزٕ۔ یہِ چھُ یَکھنہِ خٲطرٕ یہِ زامُت دۄد یِوان لاگنہٕ، یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ گۄشتاب۔ ماز چھُ گرٛٮ۪کان وُرِ پٮ۪ٹھ، یہِ چھُو تُہۍ وٕچھان۔ یہِ گرٛٮ۪کان گرٛٮ۪کان ییٚلہِ یہِ آب چھُ گژھان توٚت، اَتھ منٛز یی ماز ترٛاونہٕ۔ پَتہٕ چھِ یِوان بقایا سِنۍ تہِ بَناونہٕ۔ اَمہِ پَتہٕ چھِ یِوان جِناب کٲم، تُہۍ چھِو وٕچھان ییٚکیٛاہ یِم کَباب، یِم تہِ چھِ بَنان أتھۍ مازَس، یُس ہُم دَگان ٲسۍ، یُس تۄہہِ گۄڈٕنٮ۪تھٕے وٕچھوٕ دَگان نَفر۔ یِمَن وازٕ چھِ وَنان، یِم ٲسۍ دَگان، دَگان، دَگان بَنٲیِکھ اَتھ یِم سِنۍ۔ وٕچھ حظ، میتھ بَنٲوہَس، رِستہٕ بَنٲیہَس، کَباب بَنٲیِکھ، دٔنۍ بَنٲوٕکھ، مَرژٕوانٛگن کۄرمہٕ بَنووُکھ۔ بیٚیہِ چیٖز تَبَکھ ماز بَنووہَس۔ وٕچھِو حظ، تَبَکھ ماز چھُ آسان، یہِ چھُ پٮ۪وان تٮ۪نٛگلَن پٮ۪ٹھ تھاوُن، گٮ۪وَس منٛز چھُ پٮ۪وان یہِ ماز ترٛاوُن، اَدٕ چھُ اَتھ یہِ مَزٕ گژھان۔ خوشبوٗ دار چھُ وٕنکٮ۪س شوٗبان۔ کھٮ۪نہٕ وِزِ کیُتھ مَزٕ آسہِ اَتھ یِوان۔ یہِ چھِ کٔشیٖرِ ہِنٛدِ کھۄتہٕ ہیٚکہِ نہٕ کٕہٕنۍ زٲنِتھ اَمہِ وازوانٕچ خٲصیت۔ واریاہ مَزٕ بَلاے چھِ اَتھ وازوانَس آسان۔ یہِ چھُ تَبَکھ ماز، یہِ چھُ اَتھ ترٛامہِ یِوان لاگنہٕ۔ وازوانَس منٛز آسان گۄڈَے لٲگِتھ ترٛامہِ، یَتھ وَنان گۄشتاب، یُس لاسٹَس یِوان ترٛامہِ ترٛاونہٕ، بَتہٕ ترٛامہِ۔ اگر تۄہہِ یہِ ویٖڈیو میون آو پَسنٛد، یہِ کٔرِو لایِک، شِیر تہٕ سبسکرایب۔ وِلایت کشمیٖری چَنَل چھو یوٗٹیوٗبَس میٛٲنۍ۔